السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ تُہۍ ٲسِو اَصٕل پٲٹھۍ، تُہۍ ٲسِو ٹھیٖک پٲٹھۍ۔ تُہۍ یُس سِکریٖنَس پٮ۪ٹھ یہِ فوٹوگرٛاف چھِ وٕچھان، یِم چھِ anti cold syrup, anti allergic syrup. تہٕ یِمو سۭتۍ چھِ وَنان ہِندُستانَس منٛز چھِ لگ بگ ڈٮ۪تھ گٔمژٕ واریاہ۔ مگر یہِ چھُ، کینٛہہ کَتھ چھِ پوٚز تہِ، مگر کینٛہہ کَتھ چھِ اَپُز تہِ۔ پوٚز کَتھ چھِ یِم، یِمو سۭتۍ چھِ پٔزی پٲٹھۍ ڈٮ۪تھ گٔمٕژ، مگر یہِ چھُنہٕ ہِندُستانَس منٛز کُنی جایہِ گوٚمُت۔ یہِ چھُ گوٚمُت، گیمبیا چھِ اَکھ کَنٹرٛی، یۄس ویسٹ افریقہ کِنۍ چھِ یِوان، یہِ گیمبیا یۄس کَنٹرٛی چھِ۔ أتھۍ چھِ گوٚمُت لگ بگ 66 بَچہِ چھِ اَمہِ سۭتۍ ڈٮ۪تھ گٔمٕژ، یِمو سِرپ، چاہے ڈاکٹرَن آسہِ لیٖچھمٕژ یا کَتہِ آسہِ أنۍمٕژ۔ یہِ چھُ، لیکِن مسلہٕ چھُ اَکھ چیٖز، یہِ چھُ مینِفیکچَر کَران اِنڈیاہٕے۔ اِنڈیا، ہریاناہَس منٛز چھِ مینِفیکچَر گژھان، اس لیے چھُ لُکَن اپیٖل یِوان کرنہٕ، یِم ییٚتہِ تہِ جایہِ یِمو ژۄن بٲتلَن ہُنٛد ناو یُس چھُ، یُس سِکریٖنَس پٮ۪ٹھ، اگر کُنہِ تہِ جایہِ یہِ کٔرِو ایٚوایِڈ، بیٚیہِ کٔرِو، اگر یہِ کُنہِ تہِ جایہِ مطلب وٕچھنہٕ آو، اَتھ پٮ۪ٹھ کٔرِو شکایت درٕج تُہۍ۔ تہٕ یِمو منٛز کۄس کۄس چھِ؟ یِمن چھُ پرومیتھازیٖن چھِ یِوان، یُس اینٹی ایلرجِک سِرپ چھُ، بیٚیہِ چھُ کوفیکزِمیلِن، یۄس کف سِرپ چھِ بَچَن خٲطرٕ، ژاسہِ خٲطرٕ لَگان، یا میک آف بیبی چھُ، میک آف بیبی چھُ اینٹی کولڈ سِرپ اَکھ، بیٚیہِ چھُ میگرِپ، یہِ چھُ اَکھ اینٹی کولڈ سِرپ اَکھ۔ یِم وٕچھان چھِ، یِم ژور چھِ، یِم وٕچھِو تُہۍ سِکریٖنَس پٮ۪ٹھ۔ یہِ کٔرِو ویٖڈیو زیادٕ سے زیادٕ شِیَر، یہِ کیٛازِکہِ یہِ واتہِ باقیَن لُکَن تام تہِ۔ یہِ ووٚنوُ مےٚ تۄہہِ بیٚیہِ آلریڈی، یہِ چھَنہٕ ہِندُستانَس منٛز کُنی جایہِ گٔمٕژ ڈٮ۪تھ، یہِ چھِ گٔمٕژ، یعنی کہِ گیمبیَس منٛز چھِ یہِ ڈٮ۪تھ گٔمٕژ، یۄس افریقہ کَنٹرٛی اَکھ چھِ، مگر مینِفیکچَر چھُ گژھان یہِ ییٚتی، کیٛازِکہِ یہِ آسہِ ڈِسٹرٛبیوٗٹر تہِ واریاہَن جایَن گٔمٕژ، یہِ آسہِ، یہِ مطلب، یہِ آسہِ پنٛنیو پنٛنیو یِم تہِ اَتھ ڈِسٹرٛبیوٗٹر آسَن، یِم آسَن یِمَن میڈِکَل شاپَن پٮ۪ٹھ نِمٕتۍ، اس لیے چھُس بہٕ وَنان یِمَن پٮ۪ٹھ کٔرِو زور، مطلب، یِم تھٲیِو نظرِ تَل یِم ژور سِرپہٕ تہٕ باقٕے وَسَلام۔